ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر، وعلى الذين يطيقونه فدية طعام مسكين، فمن تطوع خيرا فهو خير له، وأن تصوموا خير لكم إن كنتم تعلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ از بیٚیہِ اکہِ پھِرِ یتھ زندگی اندر ماہ رمضان کہِ استقبالُک توفیق عطا فرمو۔ الحمدللہ، تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ پننہِ فضل و عنایت سۭتۍ واریاہن اوقاتن، واریاہن اوقاتن پٮ۪ٹھ فضیلت عطا کٔرمٕژ چھِ۔ ییٚمۍ ربِ کریٖمن واریاہن مقاماتن، واریاہن مقاماتن پٮ۪ٹھ فضیلت عطا کٔرمٕژ چھِ۔ اللہ تعالیٰ ہن چھِ دُنیاہس اندر کینٛہہ مقامات، مکہ مکرمہ، بالخصوص مسجد حرام، مدینہ طیبہ، بالخصوص مسجد نبوی، مسجد اقصیٰ۔ عام دُنیہٕچہِ زندگی اندر، ہر بستی اندر مسجد ہُنٛد عمومی مقام۔ اللہ تعالیٰ ہن چھِ واریاہن مقاماتن پٮ۪ٹھ فضیلت عطا کٔرمٕژ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن واریاہن اوقاتن پٮ۪ٹھ فضیلت عطا کٔرمٕژ۔ ماہِ رمضان، اتھ چھن باقین رٮ۪تن پٮ۪ٹھ خصوٗصی فضیلت عطا کٔرمٕژ۔ لیلۃ القدر، تمام ؤری چٮ۪ن رٲژن پٮ۪ٹھ فضیلت عطا کٔرمٕژ۔ اور یہِ فضیلتُک بُنیٲدی مقصوٗد یُس چھُ، سُہ چھُ یِہوٚے کہِ یِمن اوقاتن تہٕ یِمن مقاماتن پٮ۪ٹھ وٲتِتھ کرِ اِنسان پننٮ۪ن نیک عملن ہُنٛد اضافہٕ۔ اور تِمو اوقاتو اندر چھُ یہِ وقت یُس سانہِ زندگی اندر اسہِ بیٚیہِ اکہِ لٹہِ اللہ تعالیٰ نصیب فرموو۔ سُہ چھُ شہرِ رمضان، ماہِ رمضان۔ اور ماہِ رمضان چھُ اللہ تعالیٰ ہن امِچ فرضیت اُمتس پٮ۪ٹھ یا ایھا الذین آمنوا سۭتۍ فرمٲومٕژ۔ قرآنِ مجیدس اندر چھِ تقریباً 92 مقامات، 92 مقامات یِم اللہ تعالیٰ ہن شروع کٔرمٕتۍ چھِ، یا ایھا الذین آمنوا۔ یعنی اللہ تعالیٰ چھُ ندا دِوان تِمن یِم اہلِ ایمان چھِ۔ علماء لیکھان کہِ یا ایھا الذین آمنوا، اتھ نداہس اندر چھےٚ بُنیٲدی ترٛےٚ خصوٗصیت اللہ تعالیٰ ہن بیان کٔرمٕژ۔ اکھ گوٚو تشریفہ و تکریمہ سبحانہ و تعالیٰ لعبادہ المؤمنین۔ اللہ تعالیٰ چھُ تِمن لوٗکن یِم تٔمِس پٮ۪ٹھ ایمان تھاون وٲلۍ چھِ، مومنیٖنن ہُنٛد عزت و وقار بٔڑراوان امہِ ندا سۭتۍ۔ تِمن ونان کہِ یا ایھا الذین آمنوا، اے ایمان والیو۔ و اتھ نداہس اندر چھُ رب سُنٛد عزت تہٕ اکرام اصحابِ ایمانن۔ دوٚیِم فرمووُکھ، فیہ تحریض للمؤمنین وحثهم بما یملی علیہم من الامر والنہی حتی یسارعوا الی تحقیق ذلک۔ یا ایھا الذین آمنوا کِس نداہس اندر چھُ اہلِ ایمانن اللہ تعالیٰ اُبھاران یتھ کتھِ پٮ۪ٹھ۔ یہِ کینٛژھا تۄہہِ بُتھِ آیے کریٖمس اندر ذِکر یی کرنہٕ، جلد گٔژھۍزیو تتھ پٮ۪ٹھ عمل پیرا۔ ترٛیٚیِم، وبهذه المسارعة والتحقيق يتبين الصادق في الإيمان من المنافق الكاذب۔ پتہٕ یہِ ندا، یا ایھا الذین آمنوا، یُس قرآنِ مجیدس اندر 92 مقاماتن پٮ۪ٹھ آمُت چھُ، ییٚلہِ صاحبِ ایمان عمل پیرا چھُ گژھان رب سٕنٛدٮ۪ن احکامن پٮ۪ٹھ، یہِ عمل پیرا گژھُن چھُ فرق کران مومنس تہٕ منافقس، دِلہٕ سۭتۍ پرن وٲلِس تہٕ زبٲنۍ خٲلی دعویٰ کرن وٲلِس۔ اوے چھُ بعض روایاتن اندر آمُت کہِ شخصا اکھ آو در خدمت حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، لوٚگُس فرماونہِ، اوصنی، اے ابن مسعود، مےٚ کر تہٕ وصیت زندگی اندر۔ کانٛہہ شخص، أمِس چھےٚ دُنیاہَس اندر کُنہِ وصیتٕچ ضروٗرت، کُنہِ نصیحتٕچ ضروٗرت، اور اَمہِ پتہٕ چھُ انتخاب کران صحابن ہٕنٛدِس دورس اندر حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ اور چھِ أسۍ بار بار ونان کہِ یِم قرآنِ مجیدُک ساروی کھۄتہٕ بہتر تفسیٖر زانن وٲلۍ ٲسۍ، ساروی کھۄتہٕ بہتر تفسیٖرس پٮ۪ٹھ نظر تھاون وٲلۍ ٲسۍ، تفسیٖر قرآن۔ تِمو أنٛدرٕ چھِ سرفہرست خلفائے راشدین رضوان اللہ علیہم اجمعین یِوان۔ تِمو أنٛدرٕ چھُ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ تِمو أنٛدرٕ چھُ حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ تِمو أنٛدرٕ چھُ مخصوٗص حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِمو پانہٕ اوس قرآنِ مجیدُک تفسیٖر ہیوٚچھمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور خواتیٖنو أنٛدرٕ چھِ ساروی کھۄتہٕ بہتر قرآنِ مجید کِس تفسیٖرس پٮ۪ٹھ نظر ٲسمٕژ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ صحابو أنٛدرٕ ییٚمِس تفسیٖرس پٮ۪ٹھ نظر آسہِ، فہمِ قرآنس پٮ۪ٹھ نظر آسہِ، تٔمِس یی وننہٕ، مےٚ کر وصیت تہٕ نصیحت زندگی اندر۔ وۄنۍ وٕچھِو تُہۍ ابن مسعود رضی اللہ تعالیٰ عنہ کیٛاہ وصیت چھُ أمِس شخصس کران۔ فرماس، اذا سمعت اللہ عز وجل یقول، اے شخص، زندگی اندر چھِ عبداللہ بن مسعود سٕنٛز اکھ وصیت تہٕ اکھ نصیحت۔ یا تہِ کُنہِ جایہِ قرآنِ مجیدس متعلق بوزان آسکھ، تلاوت آسکھ کران، وعظ و تبلیغ آسکھ بوزان، امہِ پتہٕ آسہِ شخص پران، یا ایھا الذین آمنوا۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرموس، میٲنۍ وصیت چھے، ییٚلہِ تہِ بوزان آسو قرآنِ مجیدُک یہِ ندا، یا ایھا الذین آمنوا فاصغ الیہا سمعک، فاصغ الیہا سمعک، دِلہٕ کیو کنو بوٗز، ٹھہراو کٔرِتھ۔ پنُن قوتِ سماعت لٲگۍ زِ اتھ نداہس پٮ۪ٹھ، کہِ مےٚ ہسا چھُس بوزان کُس تام چھُ پران۔ یا ایھا الذین آمنوا، توقف ٲسۍ زِ کران، ٹھہراو ٲسۍ زِ کران، غور و فکر ٲسۍ زِ کران، دِلہٕ کیو کنو ٲسۍ زِ بوزان۔ فرماس کہِ فإنہ خیر توصی بہا۔ ییٚلہِ یا ایھا الذین آمنوا چھُ قرآنِ مجیدس 92 مقاماتن پٮ۪ٹھ اللہ تعالیٰ بیان کوٚرمُت۔ ییٚلہِ یا ایھا الذین آمنوا ٲسی یِوان، بوزان آسکھ، امہِ پتہٕ ٲسی کانٛہہ حُکم آسان۔ یہِ زٲنۍ زِ یہِ آسہِ چانہِ زندگی منٛز زبردست خٲر پٲدٕ کرن وول یہِ حُکم۔ ییٚمہِ خٲرٕچ وصیت ژےٚ کرنہٕ چھےٚ یِوان۔ او شر تصرف عنہ، نتہٕ آسہِ آیہِ کریٖمس اندر یا ایھا الذین آمنوا پتہٕ کُنہِ شرُک تذکرٕ آمُت کرنہٕ، یا آسہِ خٲرُک تذکرٕ، تمِچ چھے وصیت کرنہٕ یِوان، سُہ خٲر اپنٲوزِ زندگی اندر۔ نتہٕ آسہِ بُتھِ آیہِ کریٖمس اندر شرُک تذکرٕ، اور شرُک کہِ تذکرٕ پتہٕ ییٚمہِ ساتہٕ یہِ بوزکھ، پنُن پان رُکٲوزِ زندگی اندر امہِ شرٕ نِش۔ ہے شخص، ییٚلہِ ژٕ مےٚ زندگی اندر چھُکھ ونان کہِ مےٚ کر وصیت، میانہِ ساروی کھۄتہٕ بہتر وصیت چھےٚ یِہوٚے۔ قرآنِ مجیدس منٛز ییٚتٮ۪ن آسکھ پران، یا ایھا الذین آمنوا۔ ماہِ رمضانس متعلق یُس حکم چھُ قرآنِ مجیدن ذکر کوٚرمُت، سورۃ البقرہس اندر سُہ حکم تہِ چھُ اللہ تعالیٰ ہن شروع کوٚرمُت کمہِ سۭتۍ؟ یا ایھا الذین آمنوا، اے ایمان والیو، اے ایمان والیو۔ ایمانُک مسلہٕ چھُ زبردست، یُس أسۍ پران چھِ بار بار۔ گوٚو، چانہِ ایمانُک اعتراف چھُ کران ذاتِ پاکِ حضرت اللہ۔ اے ایمان والہِ، اور یہِ کتھ چھِ أسۍ بار بار ونان، ایمانٕچ بُنیاد چھِ بُنیٲدی ترٛٮ۪ن چیٖزن پٮ۪ٹھ۔ ایمان معنی گوٚو چون زبٲنۍ ہُنٛد سُہ دعویٰ یُس زندگی ہٕنٛدٮ۪ن مُختٔلِف مرحلن پٮ۪ٹھ کران چھُ۔ فارم چھُ آسان لیکھُن، تَتہِ چھُکھ لیکھان، "بہٕ چھُس مُسلِم"۔ ناو چھُ مُسلِم، دعویٰ چھُ ایمانُک، رۄب سٕنٛدِس وجوٗدس تہٕ الوٗہیتس پٮ۪ٹھ چھُ ایمان۔ یہِ گوٚو ایمان۔ ژٕ چھُکھ اعلان کران کہِ میون مُرشِد، میون وتہٕ ہاوُک چھُ محمد رسول اللہ۔ فرماس، یہِ ییٚمہِ ساتہٕ یہِ اکھ مرحلہٕ طے کرکھ ایمانُک، یہِ چھُ زبٲنۍ ہُنٛد مرحلہٕ انسانس، زبٲنۍ ہُنٛد دعویٰ انسانس ایمان کِس تتھ تصویرس اندر۔ امہِ پتہٕ یُس یہِ کلمہٕ پران چھُکھ، یہِ کٔرزِ مضبوٗط دِلس اندر۔ زبانہِ ہُنٛد اقرار چھُ ضروٗری، دعویٰ چھُ ضروٗری، مگر توٚتتھ تام چھُنہٕ زبٲنہِ ہٕنٛدِس دعواہس کانٛہہ فٲیدٕ، یوٚتتھ تام نہٕ یہِ ایمان آسہِ بُنیٲدی دِلس اندر موٗجوٗد۔ ییٚلہِ دِلس اندر یہِ مضبوٗط پیوست گژھِ، یِہوٚے دِلُک ایمان تہٕ یقیٖن کرنایہِ ژےٚ پتہٕ عمل اسلامس پٮ۪ٹھ۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آو ماہِ صیام چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم۔ تۄہی پٮ۪ٹھ چھنہٕ یِم فرض کینٛہہ، بلکہِ یِم پرٛانہِ اُمت، یِمن مُختٔلِف زمانن اندر، مُختٔلِف اوقاتن اندر مُختٔلِف انبیاء علیہم الصلوۃ والسلام اسہِ مبعوث کٔرۍ، تِمن پٮ۪ٹھ تہِ آسہِ یِتھے پٲٹھۍ فرض۔ گوٚو، پرٛانٮ۪ن اُمتن پٮ۪ٹھ چھُ ٲسمٕژ فرض، یتھ اُمتس پٮ۪ٹھ تہِ چھُ فرض۔ مگر مقصد چھُ اکھ۔ اور سُہ یہِ چھُ سُہ مقصد یتھ پٮ۪ٹھ اسہِ غور و فکر ماہِ رمضان کٮ۪ن روزن درمیان پزِ کرُن۔ اللہ تعالیٰ فرماوان، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار۔ تقویٰ، تقویٰ چھُ قرآنِ مجیدن پانٛژن معنن اندر استعمال کوٚرمُت۔ پانٛژن معنن اندر۔ یتھ اندر اکھ معنی چھُ، ییٚلہِ أسۍ ونان چھُ، اللہ سے ڈرو، لعلکم تتقون، تاکہ تم اللہ سے ڈر جاؤ۔ اور بیاکھ معنی چھُ اتھ عبادتُک۔ بیاکھ معنی چھُ ترکِ معصیت، یتھ ونان پرہیزگٲری۔ یِتھے پٲٹھۍ چھُ اکھ معنی قرآنِ مجیدن کوٚرمُت تقویٰ توحید کِس معنس اندر۔ بعض مقاماتن پٮ۪ٹھ چھُن اخلاص کِس معنیس اندر تقویٰ استعمال کوٚرمُت۔ ییٚلہِ یہِ تقویٰہٕچ کتھ، یہِ ماہِ رمضان چہِ روزٕ کرِ اسہِ تۄہہِ پٮ۪ٹھ فرض، تِتھے پٲٹھۍ یِتھ پٲٹھۍ پرٛانٮ۪ن ملتن پٮ۪ٹھ فرض آسہٕ آمژٕ کرنہٕ، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، تاکہ تۄہہِ اندر گژھِ ایمان پٲدٕ، تاکہ تۄہہِ اندر گژھِ اخلاص پٲدٕ، تاکہ تُہۍ ترٛٲیِو گۄناہ۔ یِمن پانٛژن معنن اندر ییٚمہِ ساتہٕ أسۍ یہِ استعمال کران چھِ، ماہِ صیام لعلکم تتقون، امیُک معنی گوٚو، عبادت چھِ انسانس تقواہس پٮ۪ٹھ واتناوان۔ عبادت، پرٛٮ۪تھ کُنہِ عبادتس چھُ مقصوٗد بُنیٲدی حصوٗلِ تقویٰ۔ یِتھ پٲٹھۍ سمجھِو کہِ تقویٰ چھُ اکھ چیٖز، عبادت چھُ بیٛاکھ چیٖز۔ عبادت چھُ سُہ زیٖنہٕ یُس انسانس یِمو زیٖنو پٮ۪ٹھٕ ٲخرس تقویٰ کِس مقامس پٮ۪ٹھ واتناوان چھُ۔ تِکیازِ یہِ معنی کوٚر مےٚ امہِ موٗجوٗب، عبادت چھُ ذٔریعہٕ، روزٕ، نماز، زکوٰۃ، صلہ رحمی، اخلاق، دُنیاہس اندر صحیح معاملات، یِم چھِ اسہِ عبادتٕکۍ تِم زیٖنہٕ، یِم بُنیٲدی طور واتناوان چھِ انسانس مرحلہ تقواہس پٮ۪ٹھ۔ حجۃ الوداعس اندر چھُ دوران خطبہٕ بیان کوٚرمُت محمد رسول اللہ۔ فرمووُکھ صحابو، اتقوا ربکم۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ اجتماع تتھ دورس اندر اسلٲمی تاریخُک اوسمُت۔ قریب قریب چھُ 1.5 لچھ صحابہٕ صٲب اوسمُت موٗجوٗد۔ ساروی کھۄتہٕ بٔڑ بارٕ گیدرِنٛگ۔ فرمووُکھ، اتقوا ربکم، اللہ تعالیٰ سُنٛد تقویٰ کٔرِو حٲصِل۔ فرمووُکھ، وصلوا خمسکم، پانٛژھ نماز کٔرِو قٲیِم۔ وصوموا شہرکم، ماہِ رمضان چہِ روزٕ بٔرِو۔ وأدوا زکاة اموالکم، پننٮ۪ن مالن ہٕنٛز زکوٰۃ کٔرِو ادا۔ وأطیعوا ذا امرکم، بیٚیہِ یِم تۄہہِ زِٹھۍ آسنو، تِہِنٛدۍ حُکُم ٲسِو تسلیٖم کران۔ تدخلوا جنة ربکم، تُہۍ گٔژھِو یِمو چیٖزو سۭتۍ رۄب سٕنٛدِس جنتس اندر دٲخل۔ گۄڈٕ کوٚرُکھ تقوہُک تذکرٕ، اَمہِ پتہٕ کوٚرُکھ نماز، روزٕ، زکوٰتُک تذکرٕ۔ یہِ تقویٰ چھُ سُہ چیٖز ییٚمیُک سوال اوس کران محمد رسول اللہ۔ فرماوان ٲسۍ کہِ اللہم انی اسألک۔ تقوہُک معنی پرو أسۍ وۄنۍ تفصیٖلن۔ مگر تقویٰ چھِ سۄ نعمت انسٲنی زندگی اندر، یُس عبادت کیو مراحلو سۭتۍ انسان حٲصِل کران چھُ۔ نماز اوس پران محمد رسول اللہ، زیٖٹھۍ سجدٕ اوس کران محمد رسول اللہ، طویل شبن اوس نماز پران محمد رسول اللہ، پایہ مبارکن اوس ورم کھسان محمد رسول اللہ۔ لیکن امہِ پتہٕ تہِ ٲسۍ رۄبس سوال کران، اللہم، اے میانہِ معبود، یا سبحان اللہ، یہِ طویل نماز پرن وول پیغمبر، طویل سجدٕ دِنہٕ وول پیغمبر۔ یہِ تہِ اوس رۄبس سوال کران، اللہم انی اسألک، اے میانہِ معبود برحق، سوال چھُے کران محمد رسول اللہ، اسألک الہدیٰ، أمِس طویل نماز پرن وٲلِس کٔرزِ پنٕنۍ رہنمٲیی عطا۔ یا سبحان اللہ۔ خالق کائنات سٕنٛدِ بارگاہہِ اندر چھُ رہنمٲیی ہُنٛد سوال کران محمد رسول اللہ۔ فرماک، اسألک الہدیٰ والتقیٰ۔ والتقیٰ۔ بیٚیہِ کٔرۍ زِ تقوٕچ نعمت عطا محمد رسول اللہ۔ تقویٰ۔ مگر یہِ قرآنِ مجیدن چھُ یہِ بار بار تقویٰ کثرت سان استعمال کوٚرمُت۔ اتقوا اللہ لعلکم تتقون، ومن یتق اللہ یجعل لہ مخرجا، ھدی للمتقین۔ ہتہٕ بَدٮ۪ن مقاماتن پٮ۪ٹھ چھُ لفظِ تقویٰ۔ مگر یہِ تقویٰہٕچ حقیٖقت کیٛاہ چھِ بُنیٲدی، یۄس قرآنِ مجیدن ذِکِر کٔرمٕژ؟ واریاہن معاملاتن اندر چھُ آمُت تقویٰ، تقویٰ۔ اور ماہِ رمضان چٮ۪ن روزن متعلق چھُ یِہوٚے، لعلکم تتقون۔ رۄبس چھنہٕ چانٮ۪ن فاقن ہٕنٛز ضروٗرت۔ اللہ تعالیٰ چھُ بے نیاز۔ رۄبس چھنہٕ ضروٗرت ژٕ کرکھ ترٛیشہِ ترٛیشہِ دۄہس۔ رۄب چھُ بے نیاز۔ رۄبس چھنہٕ چانہِ عبادتٕچ ضروٗرت۔ رۄب چھُ بے نیاز۔ مگر اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ مگر یہِ قرآنِ مجیدُک یہِ ہتہٕ بَدٮ۪ن مقاماتن پٮ۪ٹھ چھِ تقویٰ، تقویٰ، تقویٰ۔ اصل مقصود کیٛاہ چھُ قرآنِ مجیدس؟ بلکہِ ییٚمہِ أزکہِ خطبُک لُبہِ لُباب چھُ یِہوٚے کتھ۔ قرآن کِتھ پٲٹھۍ چھُ بار بار مطالبہٕ کران، اتقوا اللہ، تقویٰ اختیار کرو۔ وۄنۍ ونو بہٕ تۄہہِ عربی پٲٹھۍ یہِ تقویٰ کیٛاہ گوٚو۔ میانہِ خٲطرٕ چھُ مُشکِل، ییٚلہِ زن مےٚ شریعتُک علم تقریباً زندگی ہٕنٛدٮ۪ن 35 ؤرین پوٚرمُت چھُ، پرنومُت چھُ، میانہِ خٲطرٕ چھُ مُشکِل۔ ونہٕ ہا بہٕ خوف، خوف چھُ عربی لفظ پانے، اللہ سے ڈر جاؤ۔ ونہٕ ہا بہٕ پرہیزگٲری، پرہیزگٲری چھُ بذات خود اجتناب قرآنِ مجیدن استعمال کوٚرمُت لفظ۔ مگر یہِ چھُنہٕ مےٚ یوت سوال کینٛہہ، کٲنٛسہِ عربیَس زبٲنۍ پٮ۪ٹھ عبوٗر تھاوَن وٲلِس خٲلی سوال۔ قرآن نے جو تقویٰ استعمال کیا، اس کی حقیقت کیا ہے؟ یہِ چھُنہٕ مےٚ سوال کینٛہہ، بلکہِ یِہوٚے سوال چھُ ذہنس اندر اُبریومُت حضرت عمر ابن الخطابس رضی اللہ عنہ۔ دپان عمر ابن الخطابن کوٚر اکہِ دۄہ غور فکر، یُس یہِ قرآنِ مجید چھُ تقویٰ، تقویٰ، یہِ کیٛاہ چھُ قرآنِ مجید ونان؟ عمر ابن الخطاب اوس اصحابِ رسولو منٛز صلی اللہ۔ عمر ابن الخطاب چھُ عشرہ مبشرہ منٛز۔ عمر ابن الخطاب چھُ خلفائے راشدینو منٛز۔ عمر ابن الخطاب چھُ مفسرِ قرآنو منٛز۔ اور عمر ابن الخطاب چھُ پانہٕ عربی زانن وول تہٕ عربی زبٲنۍ سۭتۍ تعلق۔ دپان أمِس تہِ پیوٚو اکہِ دۄہ خیال، یہِ قرآنِ مجید کیٛاہ چھُ بار بار یہِ تقویٰ، تقویٰ ونان؟ یہِ سوال ترٛوو أمۍ حضرت ابی ابن کعبس رضی اللہ تعالیٰ عنہ۔ یا سبحان اللہ، یہِ چھُ علم، یہِ چھُ احترام۔ ابی ابن کعب یُس عظیٖم صحابو اندرٕ شُمار یِوان کرنہٕ چھُ، یِمن قرآنِ مجید کِس تفسیٖرس پٮ۪ٹھ زبردست نظر ٲسمٕژ، یِہُنٛد تذکرٕ مےٚ ابتدٲیی خطبس منٛز کوٚر۔ ابی ابن کعب فرموونس کہِ امام قرطبی بیان کران، ان عمر بن الخطاب رضی اللہ عنہ سأل ابیا عن التقویٰ۔ عمر بن الخطابن کوٚر تقویٰہس متعلق ابی ابن کعبس سوال۔ عمر بن الخطاب سمجھاوتن یہِ تقویٰ کیٛاہ چھُ قرآنِ مجیدن ذِکر کوٚرمُت۔ تُہۍ چھِو سٲری سٹوڈنٹ روٗدمٕتی۔ عموٗماً ییٚمہِ ساتہٕ کانٛہہ مُشکِل لفظ یِوان چھُ، تٔتھۍ زبٲنۍ اندر چھُ بیٛاکھ سُہ لفظ أسۍ استعمال کران یُس تمیُک مفہوٗم بیان کران چھُ بالمقابل۔ مگر ابی ابن کعبن تہِ چھُنہٕ اتھ مقابل کانٛہہ لفظ عربیُک ہیوٚکمُت بیان کٔرِتھ۔ پتہٕ چھِ حضرت ابی ابن کعبن رضی اللہ تعالیٰ عنہ لفظِ تقویٰ، مقامِ تقویٰ، حکمتِ تقویٰ سمجھاونہٕ خٲطرٕ عمر ابن الخطابس سوال کوٚرمُت۔ اگر یہِ کتھ اسہِ سمجھ آیہِ، یہِ چھِ صحابی سٕنٛز تفسیٖر، ابی ابن کعب سٕنٛز تفسیٖر۔ ابی ابن کعب چھُ اوسمُت اُستاد اتھ سوالس اندر۔ طالب علم اوس حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ جواب دِنہٕ وول اوس ابی ابن کعب، سوال کرن وول اوس عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ فرماس کہ هل أخذت طريقا ذا شوك؟ نس عمر ابن الخطاب، ژےٚ چھُے زندگی اندر زانٛہہ گوٚمُت، موقعہٕ میلیومُت یا سامنہٕ گوٚمُت، ژےٚ اوسُے وتہِ پکُن، لیکن یتھ وتہِ پکُن اوسُے، سُہ اوس کنڈیو سۭتۍ بٔرِتھ۔ یا سبحان اللہ۔ وٕچھِو، کمہِ تمثیٖل سۭتۍ چھُ لفظِ تقویٰ ابی ابن کعب سمجھاوان عمر ابن الخطابس۔ هل أخذت طريقا ذا شوك؟ عمر رضی اللہ عنہ، ژےٚ چھُے زانٛہہ سامنہٕ گوٚمُت، ژےٚ اوسُے وتہِ پکُن اور یہِ وتھ ٲس کٔنٛڈۍ کُلیو کنڈیو سۭتۍ بٔرِتھ؟ قال نعم۔ دوٚپُس، آ، مےٚ چھُ گوٚمُت اتفاق۔ زندگی منٛز چھُ یہِ نۄقطہٕ سمجھُن بُنیٲدی طور۔ ییٚلہِ انسان کُنہِ تہِ موڑس پٮ۪ٹھ کھڑا چھُ گژھان، یِم اَسہِ سٲنۍ وٕنکٮ۪ن معاشرتی مسٲیل تہِ چھِ، یہِ چھُ تِتھِس موڑس پٮ۪ٹھ کھڑا گژھان، اگر أمِس زٕ وَتہٕ آسن، یہِ چھُ بہتر اور آسان وَتھ اختیار کران۔ اکھ وَتھ چھےٚ نۄقصانٕچ، بیٛاکھ چھِ فٲیدٕچ۔ یہِ چھِ فٲیدٕچ وَتھ اختیار کران۔ دۄنوَے وَتہٕ چھِ فٲیدٕچہِ، یہِ چھِ بہتر، زیادٕ فٲیدٕچ وَتھ اختیار کران۔ مگر بسا اوقات چھُ انسان سٕنٛز زندگی اندر زٕ وَتہٕ آسان، دۄنوٕنی اندر چھُ نۄقصان۔ انسان چھُ سۄ وَتھ اختیار کرنہٕ خٲطرٕ مجبوٗر، یتھ منٛز نۄقصان کم آسہِ۔ سٲنۍ نوجوان اگر یہِ کتھ سمجھن، اوے اوس بیان کران حضرت علامہ ابن تیمیہ رحمۃ اللہ علیہ، فرماوان اوس کہ ليس العاقل الذي يعلم الخير من الشر، وإنما العاقل الذي يعلم خير الخيرين وشر الشرين۔ عقل مند چھُنہٕ دُنیاہس اندر سُہ انسان ییٚمِس خٲرس تہٕ شرس درمیان فرق کرن تگہِ۔ یہِ چھَنہٕ عقل مندی، یہِ چھےٚ پرٛٮ۪تھ کٲنٛسہِ تگان۔ اللہ تعالیٰ تھٲینو محفوٗظ، رۄب کٔرِنو عزت عطا۔ ییٚتہِ چھُ بسا اوقات ہوٗنِس آسان پکُن سڑکہِ، أمِس چھُ روڈ آسان کرٛاس کرُن۔ یہِ چھُ بسا اوقات اورٕ گاڑِ وٕچھان، یہِ چھُ ٹھہراو کران۔ یا تران چھُ آسان، یہِ چھُ تیزی پننِس مشیتس اندر کران۔ گوٚو، أمِس جانورس تہِ چھُ سمجھ یِوان، یہِ تیز گاڑِ ہُنٛد پکُن کیٛاہ کرِ۔ یہِ عقل چھِ أمِس۔ اس لیے زندگی ہٕنٛدٮ۪ن مراحلن اندر خٲرس تہٕ شرس درمیان فرق کرٕنۍ چھنہٕ عقل مندی انسان سٕنٛز کینٛہہ۔ یہِ چھُ پرٛٮ۪تھ کانٛہہ ہٮ۪کان کٔرِتھ۔ ابن تیمیہ فرماوان، وَإِنَّمَا الْعَاقِلُ الَّذِي يَعْلَمُ خَيْرَ الْخَيْرَيْنِ وَشَرَّ الشَّرَّيْنِ۔ عقل مند گوٚو سُہ انسان ییٚمِس برونٛہہ کنہِ زٕ خٲر آسن، أمِس تگہِ خٲرس تہٕ خٲرس درمیان فرق کرٕنۍ۔ عقل مند گوٚو سُہ انسان ییٚمِس برونٛہہ کنہِ زٕ شر آسن اور أمِس تگہِ شرس تہٕ شرس درمیان فرق کرٕنۍ۔ مگر زندگی ہٕنٛدٮ۪ن مراحلن اندر چھِنہٕ، یۄس وٕنکٮ۪ن سٲنۍ زندگی چھےٚ، عموٗماً چھِنہٕ انسانس چویسٕے آسان، وتھ چھِ اکٕے۔ رزق چھُ أمِس کماوُن، وتھ چھِ اکٕے۔ پننِس عصمتس چھس حفاظت کرٕنۍ، معاملہٕ چھُ خطرناک۔ گرُک وقار چھُ محفوٗظ تھاوُن، یہِ چھُ مسلہٕ اَسہِ۔ گھریلو مسائل، بیماری، پریشانی، یِم چھِ مسائل سوسایٹی اندر۔ اور زندگی اندر ہیٚکہِ انسانس بسا اوقات سُہ وقت یِتھ، ژےٚ چھُے وتہِ پکُن، مگر چویِس چھَنہٕ، وتھ چھِ اکٕے۔ اگر زٕ آسہٕ ہن، ژٕ کرہکھ اختیار بہتر سے بہتر، مگر اکٕے چھےٚ وتھ، پککھ کِتھ پٲٹھۍ؟ هل أخذت طريقا ذا شوك؟ فرماس، اے عمر ابن الخطاب، بہٕ سمجھاوتھ تقویٰ کیٛاہ چھُ قرآنن ذکر کوٚرمُت، مقام تقویٰ کیٛاہ چھُ قرآن مجیدن ذکر کوٚرمُت، اور یۄس معاشرتی زندگی اندر پریکٹیکل امِچ حیثیت چھےٚ تقویٰہٕچ، سۄ کیٛاہ چھِ؟ فرماس، هل أخذت طريقا ذا شوك؟ اے عمر، ژےٚ چھُے پننہِ زندگی اندر زانٛہہ اتفاق گوٚمُت، ژےٚ اوسُے وتہِ پکُن اور سۄ وتھ ٲس کٔنٛڈۍ کُلیو سۭتۍ بٔرِتھ۔ اگر چویِس آسہِ، تتھ وتہِ ترٛایہِ بیٚیہِ وتہِ پکہِ، یۄس تتھ نہٕ کٔنٛڈۍ کُلۍ آسن۔ نہیں چویِس ہے، اکٕے چھےٚ وتھ۔ وۄنۍ دپہِ ہا وتہِ پکٕے نہٕ، مگر زندگی چھےٚ پکناوٕنۍ انسانس۔ انسان ہیٚکہِ، ناممکن چھُ بہٕ دپہٕ ہے بہٕ پکٕے نہٕ وتہِ۔ اسہِ چھِ یِمے مسائل وٕنکیٚن سوسایٹی اندر۔ بچہِ ہٮ۪کون نہٕ أسۍ سکوٗلہٕ نِش رُکٲیِتھ، چویِس نہیں ہمارے پاس۔ دپان ہے وَلہٕ ان پڑھٕے روٗزِن، گری تھاوون۔ یعنی زٕ چیٖز، گرِ تھاوان یہِ چھَنہٕ چویِسٕے۔ ییٚلہِ پتہٕ نظامِ تعلیٖم پنُن وٕچھان چھِ، سکوٗلن ہُنٛد ماحول، نظامِ تعلیٖم، کو ایجوکیشنُک مسلہٕ، أتی چھُ باسان أمِس بچہٕ سُنٛد وقار چھُنہٕ اَتہِ محفوٗظ، أمۍ سُنٛد ایٖمان چھُنہٕ محفوٗظ کینٛہہ۔ لیکن چویِسٕے چھَنہٕ انسانس۔ رزقُک تلاش چھُ انسان کران، کمایہِ ہن انسان، مگر یہِ چھَنہٕ چویِسٕے انسانس۔ ژےٚ چھُے پنُن نفس پکناوُن، ژےٚ چھُے گرٕ پکناوُن، لیکن یۄس تہِ وتھ چھےٚ، سۄ چھےٚ بُرٲیی سۭتۍ بٔرِتھ۔ یۄس تہِ وتھ چھےٚ، سۄ چھےٚ حرام سۭتۍ بٔرِتھ۔ گوٚو، أسۍ چھِ تتھ مقامس پٮ۪ٹھ کھڑا گٔژھِتھ، اَسہِ چھےٚ وتھ اکٕے۔ وۄنۍ دپہو، ییٚتھی بیٚہمو تہِ تہِ اَندِ نہٕ، برونٛٹھ چھُ پکُن۔ مگر یہِ وتھ چھےٚ کٔنٛڈۍ کُلیو سۭتۍ بٔرِتھ۔ کٔنٛڈۍ کُلۍ کیٛاہ چھِس؟ یہِ وٕنکیٚنَس زندگی حرام وتہِ، پرٛٮ۪تھ وتہِ۔ چشمہٕ تُلان یِمن چشمن تہِ خطرٕ، قدم تُلان قدمن تہِ خطرٕ، سکوٗل گژھان تتہِ تہِ خطرٕ، یونیورسٹی اندر گژھان تتہِ تہِ وقارُک خطرٕ۔ انسان کسبِ معاش مزوٗرۍ کران تتہِ تہِ ایٖمانس خطرٕ، پرٛٮ۪تھ کُنہِ مقامس پٮ۪ٹھ بے ایٖمٲنی۔ یہِ زندگی چھِ هل أخذت طريقا ذا شوك۔ عمر ابن الخطاب، ژےٚ چھُے زندگی اندر زانٛہہ اتفاق گوٚمُت تتھ وتہِ پکنس یۄس کٔنٛڈۍ کُلیو سۭتۍ بٔرِتھ ٲس؟ قال نعم۔ نہ سا ابی ابن کعب رضی اللہ تعالیٰ عنہ، آ، مےٚ چھُ زندگی اندر گوٚمُت۔ یعنی مےٚ اوس وتہِ پکُن، مےٚ ٲس نہٕ چویِسٕے کانٛہہ۔ دوٚیِم ٲس نہٕ وتھٕے کانٛہہ۔ مےٚ اوس امہِ ہی وتہِ پکُن۔ قال فما عملت فيه۔ تیٚلہِ چھُ بیٛاکھ سوال، ژٕ اتھ وتہِ پوٚکُکھ کِتھ پٲٹھۍ؟ اکھ گوٚو نا، مےٚ چھےٚ چویِس بدل وتھ، سُہ ووٚن مےٚ تۄہہِ، چھیی نہٕ چویِس۔ بیٛاکھ گوٚو پکہٕے نہٕ، سۄ تہِ چھَنہٕ چویِس۔ پکُن چھُ ضروٗری، زندگی چھِ گُزارٕنۍ۔ بچہٕ چھُ سکوٗل سوزُن، مزوٗرۍ چھےٚ کرٕنۍ۔ ماذا عملت فيه؟ عمر ابن الخطاب، کِتھ پٲٹھۍ پوٚکُکھ تتھ وتہِ؟ فرموس، تشمرت، تشمرت وحذرت۔ نہ سا ابی، ییٚلہِ مےٚ اتھ وتہِ اوس پکُن، مےٚ ؤٹھۍ سٲری پنٕنۍ پلو۔ تشمر چھُ عربیس منٛز ونان نٔرۍ وٹنس، مگر ییٚتٮ۪ن چھُ دوٚیِم معنی بہتر، پلو وٹٕنۍ۔ پلو تہِ بچاوُن، پلوس أنٛدرٕ کنہِ یہِ جسم تہِ بچاوُن، ظٲہر تہِ بچاوُن، جسمس اندر دٲخل یہِ ایمان تہٕ دل، یہِ تہِ بچاوُن۔ یہِ چھُ خطرناک سوال زندگی منٛز۔ اور نوجوان اگر یہِ کتھ میٲنۍ واتنس رٹن صحیح پٲٹھۍ، تُہنٛز زندگی چھےٚ، ہاں، آپ اسی راستے پر جا رہے ہیں۔ بہٕ چھُس ونان کہِ تۄہہِ چھَنہٕ چویِس۔ مگر یتھ وتہِ پٮ۪ٹھ یہِ نوجوان بِچارٕ پکان چھُ، یُس تہِ معاملہٕ أمِس چھُ، یہِ اگر علاج کرِ گژھِ نا کُنہِ جایہِ، أمِس چھُ بٮ۪مار، تتہِ تہِ چھِ پریشٲنی أمِس۔ گرن ہٕنٛدۍ گرٕ چھِ وٕنکٮ۪ن امتحانس اندر سفر کران۔ بچہِ چھُ، مےٚ ووٚن نا تۄہہِ، بچہِ چھُ سوزُن، یہِ چھُ بچس تہٕ بچی صُبحس کٕنان، أمِس چھُ رۄپیس 10,000 لاگان، 5,000 لاگان رٮ۪تہٕ پتہٕ۔ امہِ پتہٕ چھُ خطرٕ۔ أمِس گوٚژھ یہِ ایمان محفوظ روزُن، روزِ سا نہ روزِ سا۔ نظامِ تعلیٖمس چھُسن بہٕ حوالہٕ کران، کالجس اندر، یونیورسٹی اندر، خبر پننِس عصمتس ہیٚکیٛاہ تتہِ حفاظت کٔرِتھ کِہیٖنۍ۔ ورنہ نظامِ تعلیٖم کیٛاہ چھُ؟ أمۍ سُنٛد ایمان بچٲیِو، یہِ تھٲیوُن انسان، أمِس دِیِو ادب۔ لیکن کتہِ چھُ یہِ؟ لیکن ہٮ۪کہٕ ہا نہٕ ژٕ اَن پَڑھ بَچہٕ تھٲیِتھ۔ قال تشمرت وحذرت۔ نس کِتھ پٲٹھۍ بچووُتھ پنُن ایمان، پنُن پلو، پنُن جسم؟ نس تشمرت، مےٚ ؤتھۍ پنٕنۍ پلو، وحذرت، بیٚیہِ روٗزُس برابر نگاہ یَلہٕ ترٲیِتھ، محتاط۔ کیٛازِ محتاط معنی حذرت معنی گوٚو بہٕ روٗزُس پکان پکان محتاط۔ احتیاط کیٛاہ اوس؟ پلو وٹٕنۍ۔ نہ دوٚپ پلو تہِ ؤٹِم، توتہِ روٗدُس محتاط۔ تہِ کیٛاہ معنی گوٚو؟ اَمیُک معنی گوٚو کہِ واریاہ تِم کٔنٛڈۍ یِم مےٚ اَتھِ یِوان چھِ زندگی منٛز، تِم کٔنٛڈۍ یِم کُلیو سۭتۍ بٔرِتھ چھِ، یِم میٲنِس وجوٗدس، پلوس، جسمس زخم واتناوان۔ مگر امہِ ورٲے تہِ روٗدُس محتاط۔ اتھ وتہِ ما آسن تِم کٔنٛڈۍ تہِ یِم نہٕ مےٚ اتھِ یِوان چھِ؟ سبحان اللہ۔ اکھ گوٚو نا کوٚنٛڈ مےٚ اتھِ یُن۔ نہ تشمرت، امہِ خٲطرٕ ؤٹِم پلو۔ وحذرت، مگر اتھ منٛز آسن تِم معاملات تہِ یِم نہٕ اتھِ تہِ مےٚ یِن کِہیٖنۍ، توتہِ روٗدُس متنبہ، محتاط۔ یِہوٚے چھُ معاملہٕ اَسہِ یِمن سڑکن پٮ۪ٹھ۔ یہِ زندگی بسر کرنہٕ خٲطرٕ چھُنہٕ اَسہِ پکُن، پکُن تہِ چھُ، ایمان تہِ چھُ محفوٗظ تھاوُن۔ پکُن تہِ چھُ، نظرٕ چھےٚ محفوٗظ تھاونہِ۔ پکُن چھُ اور پنُن رزق تہِ چھُ حرام نِش محفوٗظ تھاوُن۔ پکُن تہِ چھُ، پننِس ایمانس چھِ حفاظت تہِ کرٕنۍ۔ پکُن تہِ چھُ، پننٮ۪ن اولادن ہٕنٛدِس وقارس تہٕ ایمانس چھِ حفاظت کرنٕچ کوٗشش تہِ کرٕنۍ۔ آپ کے پاس راہ کوئی نہیں ہے، چوائس نہیں ہے۔ یہِ چھِ سٲنۍ سوسایٹی یِتھَے پٲٹھۍ۔ پتہٕ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، پتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُس، پلو ؤٹِم، پکُن اوسُم ضروٗری۔ وحذرت، بیٚیہِ روٗدُس واریاہ کوس اندر، ہُشار، یہِ نہٕ کانٛہہ مُشکِل اَتھ وَتہِ منٛز آسہِ، یُتھ مےٚ اَتہِ تہِ یی کینٛہہ۔ فرموس، فذلك هو التقوى۔ دوٚپُس، قرآنِ مجیدُک تقویٰ گوٚو یِہوٚے، بس۔ اتھ معاشرتی یُس تفسیٖر چھِ نا اتھ ابی ابن کعبن کٔرمٕژ، یہِ چھےٚ بُنیٲدی پریکٹیکل یِہوٚے کتھ۔ اور اللہ تعالیٰ یہِ چھُنا ونان کہِ یا ایھا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم، اے لوکو، اللہ کی عبادت کرو، اس رب کی جس نے تم کو پیدا فرمایا ہے، اس رب کی جس نے ان کو پیدا فرمایا جو ملت امتیں تم سے پہلے گزر چکی ہے۔ یِہُنٛد وجوٗد وٕنکیٚس زٔمیٖنَس اندر چھُ بس، یِہُنٛد تذکر کتابن اندر چھُ بس۔ اور بہت سے قوم جن کا تذکرہ کہیں نہیں پائیں گے آپ، ہسٹری میں کہیں نہیں ہے۔ یہ عبادت کا مرحلہ، لعلکم تتقون، تاکہ تُہۍ بچٲیِو زندگی اندر یُس یہِ 30 ؤرین، 40 ؤرین ہٕنٛز سٹرگل ژٕ کران چھُکھ، یہِ گژھِ آسٕنۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ عمر ابن الخطابن ووٚن، ہے، بہٕ ہسا ٲسٕس چویِس ٲسٕم، مگر پلو بچٲیِم۔ یہِ کوٚنٛڈ گوٚژھُم نہٕ زخم واتناوُن پلوس تہٕ جسمس۔ تِتھے پٲٹھۍ چھِ یہِ زندگی اَسہِ، تقویٰ کا یہی تصور ہے قرآن میں، لعلکم تتقون۔ پتہٕ اگر تُہۍ ایمان ؤنِو، خوف ؤنِو، پرہیزگٲری ؤنِو، اخلاص ؤنِو، تمام معنی چھُ مجتمع أتھۍ لفظس منٛز، أتھۍ مثالہِ منٛز، لعلکم تتقون۔ ماہِ رمضانٕچ یہِ قرآنُک یہِ لعلکم تتقون، یہِ چھِ مےٚ پننِس ذاتس تہِ آز وصیت، تۄہہِ بزرگن تہِ وصیت، تۄہہِ نوجوانن تہِ وصیت۔ مہ کٔرِو جمع، چھِ ونان، ہے، وَلہٕ حظ وۄنۍ یُتھ تیُتھ حلال حرام نہیں کرو، اتھ چھُنہٕ آرامٕے چھُنہٕ اتھ۔ کوٗشِش کٔرزِ پننٮ۪ن نظرن حفاظت کرنٕچ، رزقِ حلالس کٔرزِ حفاظت۔ نوجوانن خصوٗصی درس۔ ژےٚ میلی زندگی اندر، یہِ چھا کٔنٛڈۍ کُلوِ سۭتۍ بٔرِتھ۔ آپ کو چانس مل جائے گا حرام کھانے کا، حرام کھانے کا۔ أتی چھِ پَلو وَٹٕنۍ۔ ژےٚ باسی شیطان گژھی غٲلب۔ مےٚ چھِ معاملات، اہل و عیال، پریشٲنی۔ یِمن پریشٲنین اندر ہیٚکہِ مےٚ سپورٹ مِلِتھ اَمہِ حرام سۭتۍ۔ لیکن آرام ییٚمِس اللہ تعالیٰ دی، تٔمۍ سٕے چھُ آرام۔ ژٕ یہِ زِ دِلس اندر کٔرۍ زِ مضبوٗط یہِ ایمان، ٹھوس پہاڑ کی طرح، پہاڑ کی طرح۔ قرآن نے ایک دوسری جگہ فرمایا، "ومن یتق اللہ"۔ ییٚلہِ ژےٚ پریشٲنی منٛز آسہِ نا پنُن پان باسان، وہاں بھی "ومن یتق اللہ"، یہاں بھی تقویٰ ہے۔ مصیبتن اندر، اولادن متعلق، صحتس متعلق، گُزارس متعلق، کشفِ ماسس متعلق۔ پتہٕ ییٚلہِ پریشان آسکھ کُنہِ تہِ معاملس متعلق، أتی ٲسۍ زِ قرآنِ مجیدٕکۍ یِم الفاظ یاد پٮ۪وان۔ اللہ تعالیٰ چھُے ونان، "ومن یتق اللہ"، جو مجھ سے ڈرتا ہے۔ یُس حالاتن اندر پنٕنۍ پلو چھُ وٹان، تقویٰ چھُ اختیار کران، یجعل لہ مخرجا، اللہ تعالیٰ چھُ تٔمِس وتھ کُشاد کران۔ ومن یتق اللہ یجعل لہ مخرجا ویرزقہ من حیث لا یحتسب۔ اللہ تعالیٰ چھُ تِتھ پٲٹھۍ تٔمِس عطا کران، یِتھ پٲٹھۍ نہٕ تٔمِس گُمانٕے آسہِ۔ یہاں بھی قرآن نے تقویٰ ہی کا استعمال کیا ہے، تقویٰ، ومن یتق اللہ۔ اور یہِ چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، یہِ تقویچ عظیٖم نعمت، اَمہِ سۭتۍ فرماوکھ أسۍ سرفراز۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا، اَسہِ کر تقویچ نعمت عطا۔ پروردگارا، سٲنِس وجوٗدس اندر تھاو تقویٰ۔ سانہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس اندر کٔرۍ زِ اَسہِ تقویٰ نصیٖب۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔